یہِ نوٗر کوٚت گٔے؟ تَے نوٗرے! کیٛاہ مولا؟ ہے، تَے کَتہِ چھَکھ؟ تَلے یوٗرۍ پَکھ۔ بہٕ ہا آسہٕ ییٚتی ناگَس پٮ۪ٹھ ترٛیش چیٚنہِ۔ آمٕتۍ، پٔژھۍ آمٕتۍ، پٔژھۍ کوٗرے آمٕژ۔ کُس چھُ آمُت؟ کھٔتِم ماسٕنۍ کوٗر۔ نبو۔ السلام علیکم۔ اوہو، ٹھیٖک چھِو؟ اَصٕل پٲٹھۍ؟ صحت چھُ ٹھیٖک؟ گَرِ چھِ سٲری ٹھیٖک؟ دُعا، دُعا، دُعا۔ فرمٲیِو۔ دَپان کۄلگامہِ چھُ کیٛاہ تام۔ کیٛاہ حظ؟ مےٚ بوٗز یشو فیسٹِوَل چھُ، دارِ کِنۍ آیو ہمساے، تٔمی وَنیٛاو یشو فیسٹِوَل حظ چھُ کۄلگامہِ۔ أسۍ تہِ گژھو۔ پٔکِو حظ، پٔکِو۔ چکرا۔ پٔکِو، پٔکِو۔ پَکھ تیٚلہِ۔ پٔکِو۔ ہو ہو ہو، زبردست فیسٹِوَل۔ یہِ کیٛاہ چھُ ییٚتنَس حظ؟ او، یہِ حظ چھُ مےٚ باسان۔ کِتھ کٔنۍ أسۍ استعمال کران حظ؟ او، یہِ کیٛاہ حظ چھُ یہِ دان؟ اچھا، مگر آز چھِ نٔے دان مےٚ وٕچھمٕتۍ تِم انگریزی پٲٹھۍ۔ آ، لگیا وۄنۍ، تَتھ چھِ وَنان رایِس کُکر۔ اچھا، رایِس کُکر، ٹھیٖک۔ یہِ اوس پرٛون دان۔ اچھا، ییٚمہِ سۭتۍ آسہِ صحت تہِ ٹھیٖک روزان۔ بَتہٕ ہن زبردست نفیٖس، اَتی ٲسۍ بَتہٕ پھیٛاران۔ اچھا۔ تَتھ اوس نیران سُہ سٲلِم نٮ۪بر، پَتہٕ ٲسۍ بَتہٕ ہن کھٮ۪وان بَڑٕ نفیٖس پٲٹھۍ، تَتھ اوس مَزٕ آسان، لذت ٲس یِوان، تَتھ اوس مُشُک یِوان۔ اَدٕ سا، وۄنۍ چھِ یہِ آز تِم رایِس کُکر، تہٕ تَمہِ سۭتۍ گٔے میٛادَے خراب۔ اچھا، پریشر وغیرہ کھسان۔ تَمہِ سۭتۍ گٔے میٛادَے خراب، گۄڈٕ گوٚو میٛادٕ، پَتہٕ گوٚو کمبر دود۔ أسۍ دِمو بیٚیہِ تہِ یَپٲرۍ نظر حظ۔ اوہو، نٲلی ہن چھِ یَپٲرۍ زبردست۔ اوہو۔ اوہو، ہاے رُت کٔرٕن کۄلگٲمۍ کِس ایڈمنسٹریشنَس خۄداے۔ ترٛیش دام ما مَچیو؟ اوہو، زبردست، وٕچھ سا، آب ہن چھِ اَسہِ صاف آب۔ یِہوٚے کیٛاہ اوس آسان ناگ۔ بِلکُل، بِلکُل۔ یِم مۄکلٲیِکھ نا وۄنۍ، یِم نیامژَے مۄکلایہِ اَسہِ۔ صحیح حظ، صحیح۔ اَسہِ بَنٲے یِمَن پٮ۪ٹھ تہِ مکان۔ یہِ کیٛاہ چھُ ییٚتہِ حظ یہِ؟ وٕچھ حظ، یِہوٚے کیٛاہ اوس کٔشیٖرِ ہٕنٛز پہچان، ہِندوٗ، مُسلِم، سِکھ، بھایی چارہ، یہِ اوس مَندَر۔ بِلکُل، بِلکُل۔ ییٚتہِ ٲسۍ آسان پٔنڈِت بٲے، تِم ٲسۍ، وٕنکیٚنَس تہِ چھِ واریاہ پٔنڈِت بٲے، أسۍ چھِ تِمَن وٕنکیٚنَس تہِ وَنان، تُہۍ یِیِو واپَس پنٛنہِ کٔشیٖرِ منٛز، یِم زَن وٕنہِ نٮ۪بَر چھِ۔ صحیح حظ۔ بِلکُل، یِم چھِ محفوٗظ تِہِنٛز جاے ییٚتٮ۪ن، بِلکُل۔ ییٚتٮ۪ن ٲسۍ تِم عبادت کَران۔ گوٚو، یہِ چھُ بَناونہٕ آمُت، یِہوٚے مسیج چھِ اَمہِ تھرٛوٗ۔ یَس، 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 یہِ اوس یورٕ مسجد شریٖف تہٕ یہِ اوس ژاٹہٕ ہال۔ اچھا، ژاٹہٕ ہال، ٹھیٖک۔ اَمیُک مطلب گوٚو، ہُتہِ تہِ اوس مُسلمانَن ہُنٛد بِلکُل۔ عبادت گَر، یہِ اوس بَٹَن ہُنٛد عبادت گَر، پنٛنٮ۪ن بایَن ہُنٛد، یہِ اوس ژاٹہٕ ہال۔ صحیح۔ ییٚتہِ ٲسۍ بَچہِ پَران۔ گوٚو، یہِ اوس مسجد شریٖف۔ آ، یہِ اَسہِ بُزرگَن نِش بوٗزمُت چھُ، تَمہِ مُطابِق چھُ سیم چھُ یہِ تی۔ بیٚیہِ آو مےٚ ذہنَس منٛز کہِ سٲنۍ بُزرگ کیٛاہ ٲسۍ وَنان، سُہ میون بٕڈبَب کیٛاہ اوس وَنان۔ بِلکُل حظ۔ تِم ٲسۍ یِم، وۄنۍ چھِ یِم کہانیَن منٛزٕے یوت أسۍ بوزان۔ ٹھیٖک۔ تہٕ مگر اوسمُت چھُ آسان یِتھَے کٔنۍ۔ ییٚتنَس ہٮ۪مو أمِس ہمسایَس حظ خبر۔ آ۔ ٹھیٖک چھا؟ السلام علیکم۔ ٹھیٖک چھُو؟ ٹھیٖک چھُ، صحت چھُو ٹھیٖک؟ ہتو، ژٕ کَتہِ چھُکھ؟ ٹھیٖک، اَصٕل پٲٹھۍ۔ صحت چھُو ٹھیٖک؟ باقٕے؟ أسۍ گژھو۔ آ، ٹھیٖک چھُو، اَصٕل پٲٹھۍ۔ دُعا، دُعا۔ سُہ بٕڈبَب اوسُے آسان أتھی بِہِتھ۔ اَدٕ کیٛاہ، آز کوٚرتَس اَمے دارِ۔ آ۔ وٕچھ تہٕ کیُتھ بَنومُت چھُ کۄلگٲمۍ ایڈمنسٹریشنَن۔ بِلکُل، أسۍ چھِ شُکُر گُزار کۄلگٲمۍ ایڈمنسٹریشنٕکۍ، یِمو زَن یُتھ یہِ پروگرام مُنعقد ییٚتٮ۪ن چھُ کوٚرمُت۔ سُہ پرٛون یُس اَسہِ مٔشِتھ چھُ وۄنۍ گوٚمُت، سُہ پوٚوُکھ بیٚیہِ یاد، یُس اَسہِ بُزرگَن نِش پنٛنٮ۪ن اوس بوٗزمُت، سُہ پیوٚو اَسہِ بیٚیہِ یاد کہِ سٲنۍ بُزرگ کیٛاہ ٲسۍ وَنان تَمہِ وقتہٕ۔ بیٚیہِ وَنہٕ بہٕ یہِ کَتھ کہِ پرٛانہِ لاسٹٕچ مسیج کیٛاہ روزِ تُہنٛدِ طرفہٕ حظ اَتھ؟ میٛٲنۍ مسیج چھِ یی کہِ یِم چیٖز پَزن نہٕ اَسہِ مٔشراوٕنۍ کینٛہہ، کیٛازِ یُس پرٛون کلچر اوس، سُہ اوس واریاہ بہتریٖن کلچر۔ یِم أسۍ وٕچھان چھِ ییٚتٮ۪ن یِم میٚژِو مکان، حالانکہِ یِم چھِ میٚژِو مکان، مگر یِم چھِ مےٚ باسان أزکہِ بِلڈِنٛگ کھۄتہٕ، أزکہِ بَجہِ حویلی کھۄتہٕ بہتر۔ کیٛازِ أزچہِ حویلی منٛز چھُنہٕ سُہ سکوٗن کینٛہہ یُس یِمن پرٛانٮ۪ن خام مکانن، میٚژِ مکانن منٛز اوس۔ نہ اوس دود آسان، نہ اوس دگ آسان، بیٚیہِ ٲسۍ پرٛٮ۪تھ کانٛہہ اکھ پنٕنۍ محنت کران، زٔمیٖن ٲسۍ کماوان، باقٕے چیٖز ٲسۍ۔ وٕنکیٚنس چھِنہٕ تِم چیٖز گژھان کینٛہہ۔ بِلکُل، کۄلگٲمۍ کِس ایڈمنسٹریشنس چھُ مُبارک، یِمو یہِ پروگرام ییٚتٮ۪ن مُنعقد کوٚر، یہِ فیسٹِول مُنعقد کوٚر، مگر یہِ فیسٹِول گوٚژھ گژھُن پنچایت لیولہِ پٮ۪ٹھ، گامہٕ لیولہِ پٮ۪ٹھ گوٚژھ یہِ گژھُن، تاکہِ سارنٕے یی ہا سُہ پرٛون یُس اَسہِ پنٛنٮ۪ن وۄنۍ بُزرگن نِش چھِ أسۍ بوزان کہِ پرٛانہِ وقتہٕ کیٛاہ اوس آسان۔ پرٛانہِ وقتہٕ ٲس آسان یہِ میٚژِو مکان، اَتھ منٛز آسہٕ آسان ژور، پانٛژھ، شےٚ فیملی۔ تِم پرٛانہِ ستھ، ٲٹھ فیملی آسہٕ۔ وٕنکیٚنَس چھِ أکِس بِلڈِنٛگ منٛز آسان اَکھ فیملی، مگر سکوٗن چھُنہٕ آسان سُہ کینٛہہ۔ دَپان یِمَن گَرَن منٛز چھُ اوسمُت واریاہ سکوٗن۔ بِلکُل، أسۍ چھِ کۄلگٲمۍ کِس ایڈمنسٹریشنَس بیٚیہِ اَکہِ لَٹہِ مُبارک باد دِوان، شُکریہ کَران تِہُنٛد کہِ تِمو اوس یہِ پروگرام ییٚتٮ۪ن یہِ مُنعقد کوٚرمُت۔ اَمہِ خٲطرٕ بیٚیہِ تِہُنٛد ستہِ ستہِ لَٹہِ مُبارک۔